قرآنِ مجیدٕچ بے حرمتی چھنہٕ قابلِ قبول۔ أسۍ چھِ اتھ چیٖزس مذمت کران مسلمان۔ سٲنِس ایٖمانس گژھِ نہٕ یہِ برداشت۔ قرآنِ مجیدس سۭتۍ یی بے حرمتی کرنہٕ، نبی علیہ الصلوۃ والسلام سٕنٛدِس رسالتس سۭتۍ یی بے حرمتی کرنہٕ۔ أسۍ چھِ یِمن چیٖزن خلاف انشاءاللہ۔ سون ایٖمان چھُ گوٲہی دِوان۔ أسۍ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ کینٛہہ۔ یہِ چھِ نیران بازر، میٲنۍ ہمشیر، تُہنٛز کوٗر، میٲنۍ کوٗر۔ یہِ چھِ نیران بازر، أمِس چھُ پھیٚکٮ۪ن پٮ۪ٹھ ڈُپٹہٕ آسان۔ مول چھُس دپان، 50 رۄپیہِ دِ کِراے۔ مول چھُس دپان، یہِ گوٚوُے 100، نیر تُل تھپھ۔ یہِ تُلی نہٕ تھپھ، ییٚلہِ قیامت گژھِ برپا، یِہے کوٗر بنی ژےٚ، ژٕ آسکھ پننیو اعمالو کِنۍ جنتس۔ مگر یہِ کوٗر کری دعویٰ پیش پروردگار، دپٮ۪س، رۄبا، میون مول اوس نمازِ گُزار، رۄبا، میون مول اوس نماز پرن وول، مگر مےٚ کورِ کٔر نہٕ زانٛہہ نصیحت، ژٕ پر نماز۔ کوٗر چھِ پران، ییٚتٮ۪ن کوٗر بیٚہوان، اتٮ۪ن چھِ ریٚیہِ گژھان اظہار۔ یِم ریٚیہِ چھِ ٹۄپناوان، تھوٚد وۄتھان، پلو تُلان تھوٚد، بستر تُلان تھوٚد، اتہِ نہٕ کِہیٖنۍ آسان۔ اتہِ چھُنہٕ کِہیٖنۍ آسان۔ یہِ چھُ سانہِ معاشرُک حال۔ اور بیٚیہِ جایہِ بیٚہوان، اتی گژھان ریٚیہِ اظہار، ٹۄپناوان، کشُن یِوان۔ کیٛاہ دٔلیٖل؟ ریٚیہِ کھژ، فِکرے چھُنہٕ تران، بستر تُلان تھوٚد، کِہیٖنۍ چھُنہٕ۔ سحر کرنہٕ آمُت، جادو کرنہٕ آمُت، تعویٖذ کرنہٕ آمٕتۍ۔ کرناون وول چھُ عبدالرحمان، کرناون واجِنۍ چھِ میٲنۍ موج۔ دپان، أمۍ سُنٛد نیٚچُو یا أمۍ سُنٛد کوٗر گژھِ نہٕ MBBS کرٕنۍ کینٛہہ، أمۍ سُنٛد نیٚچُو گژھِ نہٕ کامیاب گژھُن کینٛہہ۔ ہمساے ہمسایس جادو کران۔ کاش تُہۍ سیرت محمد رسول اللہ صلی اللہ علیہ وسلم مطالعہ کٔرِو۔ برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ دوٗرِ روٗد داغ روٗد سیٖنن سانٮ۪ن، سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ دوٗرِ روٗد داغ روٗد سیٖنن سانٮ۪ن، سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ توبہٕ کوٚر بدعتن رسمن پرٛانٮ۪ن، سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ بوٗزُم یِم ییٚتہِ سُنت مانن، سردارِ عالم ماہِ تابان۔ بوٗزُم یِم ییٚتہِ سُنت مانن، سردارِ عالم ماہِ تابان۔ تِمنٕے پانس نختہ تہِ انن، سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ توبہٕ کوٚر بدعتن رسمن پرٛانٮ۪ن، سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ اولیاء تعظیٖم سۄنتُک زانن، جان کوٚر تِموٕے پانہٕ قۄربان۔ اولیاء تعظیٖم سۄنتُک زانن، جان کوٚر تِموٕے پانہٕ قۄربان۔ ارمان تِہُنٛدُے روٗد نُنٛدٕ بانٮ۪ن سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ دوٗرِ روٗد داغ روٗد سیٖنن سانٮ۪ن سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ انورا وٕچھ کیٛاہ زٲژن کرٛانٮ۪ن، فرض تہٕ سُنت چھُم ایمان۔ انورا وٕچھ کیٛاہ زٲژن کرٛانٮ۪ن، فرض تہٕ سُنت چھُم ایمان۔ انشاء اللہ جنت سانٮ۪ن سۄنتن چانٮ۪ن ونٛدٕ ہا پان۔ توبہٕ کوٚر بدعتن رسمن پرٛانٮ۪ن سُنتن چانٮ۪ن ونٛدٕ ہا پان۔ بے شمار حمد و ثنا، تعریف و تمہید، شکر و سپاس از ازل تا ابد رب کائناتس، یُس سون خالق، مالک، رزق رسا، مشکل کشا، اولاد دِنہٕ وول، شفا دِنہٕ وول، غمو نِش آزاد کرن وول رب العالمین، یسٕنٛز ذات عبادتس لایق، حمد و ثناہن لایق، یس نہٕ کانٛہہ شریک کائناتس اندر، نہ جنن اندر، نہ انسانن اندر۔ لا شریک چھُ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ درود و سلام ٲسِن امام کائنات سید المرسلین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، یِمو اسہِ مکمل رہبری تہٕ رہنمٲیی کٔر۔ حمد و ثنا تہٕ درود و سلام پتہٕ، میانیو مسلمان جوانو، بزرگو، ماجو، ہمشیرو، حدیثس اندر چھِ الفاظ آمٕتۍ، "لیس منا"۔ امیُک معنی تہٕ مفہوم چھُ محدثین نزدیک، امیُک مطلب گوٚو، ییٚمِس متعلق یہِ بیان کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ انسان نسا چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ، سُہ چھُنہٕ سانہِ وتہِ پٮ۪ٹھ۔ اور یا ہٮ۪کو یہِ تہِ ؤنِتھ کہِ یہِ انسان چھُنہٕ سٲنِس کامل دیٖنس پٮ۪ٹھ برابر کینٛہہ۔ امیُک معنی چھُنہٕ ہرگز تہِ یہِ انسان چھُ دیٖنہٕ نِش نٮ۪بر نیران۔ اور از کرو أسۍ انشاءاللہ یِمنٕے اصحابن متعلق کتھ، یِمن متعلق رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، اسہِ کیٛاہ تعلق چھُ یِمن سۭتۍ؟ یعنی یِمن سۭتۍ چھُنہٕ اسہِ واٹھ، یِم چھِی نہٕ سٲنِس طریٖقس پٮ۪ٹھ۔ تِم کٕم انسان؟ تِم گٔے گۄڈٕنِکۍ تِم انسان یِم سُنتو نِش اعراض آسن کران، یِم سُنتو نِش بُتھ آسن پھیران۔ کٔرِو مطالعہ صحیح البخاری، کتاب النکاح، باب الترغیب فی النکاح۔ بیان کرن انس ابن مالک رضی اللہ تعالیٰ عنہ، فرماون، دۄہا بنیو ترٛےٚ اشخاص آیہِ نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن حجرے مبارکن کُن، اُمت چٮ۪ن ماجن پرٛژھنہٕ خٲطرٕ، اسہِ ؤنۍتو نبی علیہ الصلوۃ والسلامن ہٕنٛزِ عبادتُک معموٗل۔ نبی علیہ الصلوۃ والسلام کمہِ طریٖقٕچ عبادت چھِ کران؟ ییٚلہِ یِمو سوال کوٚر، جواب دِنہٕ والیو ووٚن جواب، محمد رسول اللہ صلی اللہ علیہ وسلم چھِ تیٖژ عبادت کران، پایہِ مبارکن چھُ ورمہِ مبارک کھسان، واریاہ عبادت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ رات کیُتھ گژھان بیدار، رٲژ سٕنٛز نماز چھُ ادا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ربس چھُ آسان بار بار منگان، اللہم حاسبنی حسابا یسیرا۔ رب، میون حساب کٔرۍ زِ سہل تہٕ آسان۔ یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِمن معموٗل یہِ معلوٗم سپدیو، نبی علیہ الصلوۃ والسلام چھُ واریاہ عبادت کران، یِم صاحب لٔگۍ پانہٕ ؤنۍ مشورٕ کرنہِ، دوٚپُکھ، ہے، یہِ چھُ امام اعظم، امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ ییٖژاہ عبادت کران، حالانکہ یِمن متعلق چھُ رب کران بیان، یِمن چھِ پٔتِم تہٕ برٛونٛہِم سٲری گۄناہ معاف۔ یِم چھِ تمام اولین و آخرینن ہٕنٛدۍ سردار۔ امہِ باوجوٗد چھُ واریاہ زیادٕ وقت گُزاران عبادتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس متعلق یہِ آمُت آسہِ، أمِس چھِ سٲری گۄناہ معاف، پٔتِم تہِ تہٕ برٛونٛہِم تہِ۔ أمِس متعلق ییٚلہِ یہِ بوزو، یہِ چھُ زیادٕ عبادت کران۔ یُس انسان نہٕ معصوٗم آسہِ کینٛہہ، معصوٗم اوس بس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھِ خطا گژھان، ژےٚ تہٕ مےٚ چھِ غلطی گژھان، اسہِ پزِ زیادٕ عبادت کرٕنۍ۔ اور یِہوٚے سوال آو یِمن صاحبن ہٕنٛدِس ذہنس اندر تہِ۔ یِمو دوٚپ، ہے، اسے پزِ اتھ مقابل واریاہ زیادٕ عبادت کرٕنۍ، أسۍ کتہِ واتو اتھ درجس، یُس درجہٕ دیُت ربِ کائناتن محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِم چھِ راتس آسان پران نماز۔ یِمن اندر ووٚتھ شخصا، أمۍ کوٚر یِمن بیان، دوٚپنکھ، ہے صاحبو، أسۍ آیہِ پرٛژھنہِ یور، مگر بہٕ چھُسو أزکہِ پٮ۪ٹھ وعدٕ کران، بہٕ آسو راتس پران نماز، فرض نمازو علاوٕ بہٕ آسہٕ روزان راتس قیامس اندر، راتس آسہٕ پران نماز۔ دوٚیِم شخص ووٚتھُس، دوٚپنس، ژٕ ییٚلہِ وعدٕ چھُکھ کران، بہٕ تہِ چھُسو ونان، بہٕ روزٕ ہمیشہٕ روزدار۔ أزکہِ بعد بہٕ روزو بغٲر روزٕ نہٕ، بہٕ روزٕ ہمیشہٕ روزدار۔ ترٛیٚیِم شخص ووٚتھ، دوٚپنکھ، تُہۍ ییٚلہِ یہِ چھِو ونان، بہٕ چھُسو وعدٕ دِوان، بہٕ کرٕ نہٕ نکاح۔ اللہ اکبر۔ اگر مےٚ نکاح کوٚر، بہٕ لگہٕ آوُر، ذمہٕ دٲری بڑِ عیالٕچ، گرٕ واجنہِ ہٕنٛز ذمہٕ دٲری۔ لہذا بہٕ کرٕ نہٕ نکاح، یہِ وقت تہِ گُزارٕ عبادتس اندر۔ اما یہِ خبر وٲژ گوشِ مقدسن محمد رسول اللہ صلی اللہ علیہ وسلمس۔ نبی علیہ الصلوۃ والسلام اوٚن تشریف۔ امہِ پتہٕ کوٚر اکھ بیان، انتم الذین قلتم کذا وکذا۔ اے میانیو یارو، تۄہہِ چھِوا یِم یِم کلام کٔرمٕتۍ؟ یِم کتہِ کرِہن نکار؟ دوٚپُکھ، اہن حظ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حظ چھِ یِم کلام کٔرمٕتۍ، تۄہہِ یہِ بوٗزوٕ، یہِ حظ چھُو پوٚز یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام کوٚرُکھ بیان، اما واللہ انی لاخشاکم للہ واتقاکم لہ۔ میانیو یارو، بہٕ چھُس تُہنٛدِ کھۄتہٕ زیادٕ رب العالمین سُنٛد خوف تھاون وول، تُہنٛدِ کھۄتہٕ زیادٕ چھُ بیٖم رب کائنات سُنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی تُہنٛدِ کھۄتہٕ زیادٕ تقوی گزار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، لكني أصوم وأفطر وأصلي وأرقد وأتزوج النساء۔ بہٕ چھُس نماز تہِ پران تہٕ آرامِ مبارک تہِ تراوان۔ بہٕ چھُس نماز تہِ پران، آرامِ مبارک تہِ چھُس تراوان۔ منٛزٕ نماز پران، قیام کران، منٛزٕ چھُ آرامِ مبارک تراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ سۭتۍ سۭتۍ، وأصلي، لكني أصوم وأفطر، اتھ سۭتۍ سۭتۍ منٛزٕ چھُ روزدر آسان محمد رسول اللہ صلی اللہ علیہ وسلم، منٛزٕ چھُ آسان افطارس اندر، یعنی منٛزٕ چھُنہٕ روزٕ آسان امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ وأتزوج النساء، اور مستوراتن سۭتۍ چھُ نکاح کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فمن رغب عن سنتي فليس مني۔ میانیو یارو، یُس میانیو سنتو نِش کرِ اعراض، یُس میانیو سنتو نِش بُتھ پھِرِ، تٔمِس سۭتۍ چھُنہٕ واسطہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ساروی کھۄتہٕ سۄ کتھ یۄس انسانس دِلس چھِ لگٕنۍ لایق۔ اگر مول ونہِ نیٚچوِس، "گژھ، ژٕ چھُکھ نہٕ میون نیٚچو"، تمیُک مطلب گوٚو، یہِ چھُ أمۍ سُنٛد نیٚچو، مگر مٲلِس چھِ ناراضگی۔ مول چھُ أمِس ناراضگی ہٕنٛدۍ سبب دپان، "ہے، ژٕ چھُکھ نہٕ میون نیٚچو، گژھ، ژےٚ کیٛاہ واسطہٕ چھُے مےٚ سۭتۍ؟ ژےٚ کُس رِشتہٕ چھُے مےٚ سۭتۍ؟" محمد رسول اللہ صلی اللہ علیہ وسلم کرن بیان، سون واسطہٕ کیٛاہ تٔمِس شخصس سۭتۍ یُس سانیو سُنتو نِش بُتھ آسہِ پھِران، یُس سانیو سُنتو نِش اعراض آسہِ کران، یُس نہٕ سٲنۍ سُنت آسہِ اپناوان۔ فمن رغب عن سنتي فليس مني۔ سُہ چھُے نہٕ اَسہِ منٛز، یعنی تٔمِس چھُنہٕ اَسہِ سۭتۍ رِشتَے کانٛہہ۔ سُہ وَنہِ ہا، "بہٕ چھُس وفادار محمد رسول اللہ صلی اللہ علیہ وسلم۔" مگر نبی علیہ الصلوۃ والسلام دَپان، "بھلا ہمارا اس سے کیا رشتہ ہے؟" اَسہِ کیٛاہ رِشتہٕ چھُ أمِس شخصس سۭتۍ یُس نہٕ سانٮ۪ن سُنتن ہُنٛد دِلداد آسہِ، ییٚمِس نہٕ سانٮ۪ن سُنتن ہُنٛد احترام آسہِ، یُس سانیو سُنتو نِش بُتھ آسہِ پھِران؟ فليس مني۔ تٔمِس سۭتۍ چھُنہٕ کٕہٕنۍ واسطہٕ اَسہِ، سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو سُنتو نِش اعراض کرن وول، یُتُے یوت آز پٔرِو سیرت، پٔرِو احادیث، پٔرِو یورٕ گژھِ صحیح ترغیب و ترہیب شیخ البانی سٕنٛز رحمت اللہ علیہ۔ الصحیحس اندر تہِ حدیث مبارک بیان کرن، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، "ليس منا من تشبه بغيرنا۔" سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ یُس غٲرن ہٕنٛز مشابہت کرِ اختیار۔ سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ، تٔمِس چھُنہٕ اَسہِ سۭتۍ رِشتَے یُس غٲرن ہٕنٛز مشابہت کرِ اختیار، غٲرن ہُنٛد لباس، غٲرن ہٕنٛز سٹائل، غٲرن ہُنٛد وۄتھُن تہٕ بِہُن اپنایہِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم کرن بیان، "ليس منا من تشبه بغيرنا۔" تٔمِس سۭتۍ چھُنہٕ اَسہِ رِشتَے یُس غٲرن ہٕنٛز مشابہت آسہِ اختیار کران۔ "لا تشبهوا باليهود ولا بالنصارى۔" فرمووُکھ، یہوٗدن تہٕ نصاراہن ہٕنٛز مشابہت ٲسۍزیو نہٕ اختیار کران کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ منع کران اَسہِ۔ فرمووُکھ، ٲسۍزیو نہٕ یہوٗدن تہٕ نصاراہن ہٕنٛز مشابہت کران اختیار۔ سُہ کیٛاہ گوٚو؟ فرمووُکھ، بے شک یِم یہوٗد چھِ آسان، یِہِنٛز سلام چھِ أنٛگجو سۭتۍ آسان۔ یعنی ییٚمہِ ساتہٕ یِم سلام چھِ کران، یِم چھِ أنٛگجو سۭتۍ کران، برابر چھِنہٕ یِم سلام کران۔ اور یِم نصارا، یِم عیٖسٲے چھِ آسان، یِم چھِ اَتھ چھِ ہتھیلی سۭتۍ سلام کران، یعنی اشارٕ کران۔ علماء کرام دپان، اگر اشارتن تہِ کرِ کانٛہہ، مگر ضروٗر چھُس ونُن، "السلام علیکم ورحمۃ اللہ وبرکاتہ"، تیٚلہِ چھُنہٕ حرج کینٛہہ۔ اگر انسان گاڑِ منٛز آسہِ، یہِ کرِ بیٚیِس مُسلمانس، یُس پیدل پکن وول آسہِ، یہِ کرِ أمِس سلام، یہِ کرِ أمِس اتھٕ سۭتۍ اشارٕ، ہُمِس چھُ فکرِ تران، ییٚمۍ مُسلمانن کٔر مےٚ سلام۔ مگر شرط چھُ أمِس مُسلمانس خٲطرٕ، یہِ آسہِ یِم الفاظ پننہِ زبٲنہِ، یہِ آسہِ ونان، "السلام علیکم ورحمۃ اللہ وبرکاتہ۔" بلکہ چھُ احادیثن اندر آمُت، یُس مُسلمان مُسلمانس سلام کرِ، أمِس چھُ نامہ اعمالس 30 ثواب لیکھنہٕ یِوان۔ اگر مصافحہ کوٚرُن، اللہ اکبر، مصافحہ چھِ کران مُسلمان، اتھٕ چھِ دوٗر کرنٕے، غفر له ما تقدم من ذنبه، أمۍ سٕنٛدٮ۪ن گۄناہن چھُ مغفرت کران ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ کیُتھ دیٖن، کیُتھ اسلام۔ از مُسلمان غٲرن ہٕنٛز مشابہت کران اختیار۔ تُہۍ وٕچھِو پنُن معاشرٕ، تُہۍ وٕچھِو پننِس معاشرس اندر، از چھِ مُسلمان مردن کنس بالی لٲگِتھ آسان۔ از چھُ نیٚچوٗ بالی لاگان، از چھُ نیٚچوٗ پننِس کنس زدٕ کرناوان۔ از چھُ مُسلمان پننِس مستس سۄ سٹایل بناوان۔ اللہ تعالیٰ کٔرِن رحم، ییٚمہِ نِش منع کوٚر رسول اکرم صلی اللہ علیہ وسلمو، فرموو، قزع نِش چھُ تۄہہِ منع آمُت کرنہٕ، یعنی کلُک اکھ حصہٕ مس کاسُن، بیٚیِس حصس نہٕ مس کاسُن۔ چھِنہ عموٗمی طور دپان، نٲیدس یپٲرۍ کاس حض مس، پٮ۪ٹھٕ لٲگۍ زِ نہٕ اتھٕ، پٮ۪ٹھٕ لٲگۍ زِ نہٕ کنچی کینٛہہ، اتھ کوٚر منع رسول اکرمن صلی اللہ علیہ وسلمن۔ مستُک سٹایل وٕچھِو تُہۍ، سانٮ۪ن ماجن تہِ، سانٮ۪ن ہمشیرن تہِ، سانٮ۪ن جوانن تہِ۔ اور یُتُے یوت نہٕ کینٛہہ، ساروی کھۄتہٕ بٔڑ بے حرمتی چھِ کرنہٕ یِوان ریشس سۭتۍ۔ مُسلمان گوٚو حال حالٕے قربٲنی پٮ۪ٹھ عمل کران، سُنت ابراہیمس پٮ۪ٹھ عمل کران، مگر سُنت ابراہیمس پٮ۪ٹھ عمل کرنہٕ پتے چھُ یہِ انسان سُنت رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ کھلواڑ کران۔ یہِ چھُ یِمن 10 دۄہن احتیاط کران۔ اور عیٖد چھِ آسان قربان کرنہٕ، یہِ چھُ گۄڈٕنٮ۪تھ نٲیدس نِش لاران، دپان چھُس، مےٚ چھُ یہِ کشُن یِوان بٕتھِس، یہِ دٲڑ گژھِ نہٕ میٲنِس بٕتھِس پٮ۪ٹھ روزٕنۍ۔ حالانکہ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، دٲڑ ترٲیِو یَلہٕ۔ برونٛہہ کُن یی اَمِچ وضاحت تہِ انشاءاللہ۔ غٲرن ہٕنٛز مشابہت یِم مُسلمان چھِ کران، پننہِ داڑِ سۭتۍ بے حرمتی کران، سٹایل چھِ داڑِ تہِ بناوان أڑۍ مُسلمان۔ مہ ٲسِو اتھ سُنتس سۭتۍ کھلواڑ کران، اتھ سۭتۍ سۭتۍ تمیٖزٕے چھُنہٕ مُسلمانن۔ اگرچہِ شریعتن کُنہِ جایہِ چھُ اجازت دیُتمُت مردس، یہِ ہیٚکہِ کھڑا گٔژھِتھ پِشاب کٔرِتھ، یہِ ہیٚکہِ کھڑا ٲسِتھ پِشاب کٔرِتھ، مگر اتھ چھُ شرط، اگر أمِس اندیشہِ آسہِ یہِ کہِ اگر مےٚ پتھر بِہِتھ کوٚر پِشاب، میٲنۍ پلو ہیٚکن نہٕ بٔچِتھ امہِ پِشاب چھِکو سۭتۍ، تیٚلہِ چھُ أمِس اجازت شریعت دِوان، ژٕ ہیٚککھ امہِ ساتہٕ کھڑا پِشاب۔ مگر عام حالتن منٛز تہِ مُسلمان کھڑا پِشاب کران، منع کوٚر اسلامن، منع کوٚر اسلامن۔ اتھ سۭتۍ سۭتۍ یُس مُسلمان کھوورِ اتھٕ سۭتۍ کھٮ۪وان، تمیٖزٕے نہٕ واللہ، تمیٖزٕے نہٕ واللہ۔ اکھ انسان اوس یُس کھوورِ اتھٕ اوس کھٮ۪وان، نظر پیٚیہِ رسول اکرم صلی اللہ علیہ وسلمس، فرموس، سم اللہ وکل بیمینک، فرموس، بسم اللہ کر، دٔچھنہِ اتھٕ کھے۔ أمۍ دوٚپ، مےٚ نہ حض دٔچھنِس اتھس طاقتٕے۔ أمۍ کریاو مذاق رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ۔ تاریخ چھِ لیکھان، احادیث مبارکن اندر چھِ یِم الفاظ آمٕتۍ۔ أمِس فرموو نبی علیہ الصلوۃ والسلامو، زٕہٕنۍ مہ گژھِ نہٕ طاقت۔ راوی کرن بیان، ییٖتِس کالس یہِ زِندٕ اوس، أمۍ سُنٛد دٔچھُن اَتھٕ ووتُے نہٕ أمۍ سٕنٛدِس دہانس تام۔ بد دعا کوٚرُس رسول اکرمن صلی اللہ علیہ وسلمن۔ لہذا یِم سمجھو تُہۍ معموٗلی گۄناہ، سُنتو نِش مہ کٔرِو اعراض۔ پنُن پان مہ تھٲیِو اسلام نِش دوٗر۔ پنُن پان مہ جوڑِو مغربیتس سۭتۍ۔ مغربیت ڈُبایو تُہۍ انشاءاللہ۔ اور مغربیت چھُ ڈُباوان تہِ۔ مغربیتس پتہٕ پتہٕ چھُنہٕ پکُن۔ تتھ دیٖنس چھُ پتہٕ پتہٕ پکُن، یُس دیٖن امانت ترٛوو امانت دار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلمان۔ اور آز چھُ موسم بہار چلان۔ سانہِ ہمشیرٕ تِم پلو لاگان، تِم پلو لاگان، یتھ منٛز میٲنۍ بیٚنہِ چھِ آسان عُریانٕے، یتھ منٛز میٲنۍ موج چھِ آسان عُریانٕے، یتھ منٛز اہلِ ایمانن ہُنٛد ایمان چھُ ضایع گژھان۔ اور سٲنِس معاشرس اندر چھِ آز سُہ لباس یِوان لاگنہٕ، أمِس سانہِ ماجہِ ہُنٛد سورُے بدن چھُ نمایاں آسان۔ کاش یہِ پننِس اتھ سترس ستر پوشی کرِ ہے، کاش یہِ پنٕنۍ قدر زانہِ ہے۔ اسہِ نِش چھِ اہمیت سۄنس، مگر امہِ کھۄتہٕ زیادٕ اہمیت چھِ سانٮ۪ن ماجن تہٕ سانٮ۪ن ہمشیرن۔ از تام چھو تۄہہِ کانٛہہ انسان وُچھمُت ییٚمِس سۄنہٕ سُنٛد پاؤنڈ گرِ آسہِ، پتہٕ تھایہِ وتہِ پٮ۪ٹھ؟ نہ، نہ۔ یہِ آسہِ نہٕ تۄہہِ بوٗزمُتُے کُنہِ جایہِ۔ أمِس چھُ سۄن گرِ، پتہٕ کیٛاہ تھایہِ نٮ۪برٕ کنہِ فُٹ پاتھس پٮ۪ٹھ؟ أمِس دَپن سٲری، ہے، یہِ چھُ پاگل، أمۍ کوٚر گرِ کوٚڑُن سۄن، یہِ تھوٚوُن نٮ۪برٕ کنہِ سڑکہِ پٮ۪ٹھ۔ أسۍ چھِ دَپان، میٲنۍ موجی، میٲنۍ ہمشیرا، سۄن کیٛاہ چھِ کَتھٕے؟ اَتھ چھُے نہٕ ژےٚ قۭمتھٕے، اَتھ عزتس یُس ژےٚ عزتُک دستار چھُے گوٚنٛڈمُت ربِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھکھ سٲرٕے ستر پوشی، چون سورُے جسم چھُ ستر۔ ژٕ کر پننِس اتھ جسمس رٲچھ، پننِس عزتس رٲچھ، پننِس عفتس رٲچھ۔ ژٕ مہٕ نیر تمہِ آیہِ بازر۔ یہِ چھِ نیران بازر، میٲنۍ ہمشیر، تُہنٛز کوٗر، میٲنۍ کوٗر۔ یہِ چھِ نیران بازر، أمِس چھُ پھیٚکٮ۪ن پٮ۪ٹھ ڈُپٹہٕ آسان۔ مول چھُس دپان، 50 رۄپیہِ دِ کِراے۔ مول چھُس دپان، یہِ گوٚو یہِ 100، نیر تُل تھپھ۔ یہِ تُلی نہٕ تھپھ، ییٚلہِ قیامت گژھِ برپا، یِہے کوٗر بنی ژےٚ، ژٕ آسکھ پننیو اعمالو کِنۍ جنتس۔ مگر یہِ کوٗر کری دعویٰ پیش پروردگار، دپٮ۪س، ربا، میون مول اوس نمازِ گُزار، ربا، میون مول اوس نماز پرن وول، مگر مےٚ کورِ کٔرٕن نہٕ زانٛہہ نصیحت، ژٕ پر نماز۔ مےٚ کورِ کٔرٕن نہٕ زانٛہہ نصیحت، کوٗرِ، ژٕ کیٛازِ چھکھ نہٕ پننِس کلس پردٕ تھاوان؟ اتھے کوٚرُے منع اسلامن تہٕ پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن پان تھاو پردس اندر، پنُن پان تھاو لباسس اندر۔ اور اتھ سۭتۍ سۭتۍ سٲنِس معاشرس اندر یِم خاندر چھِ گژھان، خاندرٕ کٮ۪ن سیزنن اندر واریاہ زیادٕ نافرمٲنی گژھان اسلامس، پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا تہِ چھُ تۄہہِ یہِ ونُن کہِ اسلامس اندر چھُ نعوذ باللہ کانٛہہ نُقص، اسلامس اندر چھُ نعوذ باللہ کانٛہہ کمزوری۔ اسلامس اندر چھنہٕ کمزوری کینٛہہ، سانٮ۪ن معاملاتن اندر چھِ کمزوری۔ کیٛاہ اسہِ چھُنا اسلامن مکمل رہبری کٔرمٕژ، مکمل رہنمٲیی کٔرمٕژ؟ أسۍ کیٛازِ تیٚلہِ مغربی تہذیٖبس پتہٕ پتہٕ پکان؟ أسۍ کیٛازِ نہٕ یہِ مغربی تہذیٖب ترٲیِتھ پتہٕ پتہٕ پکان جناب محمد رسول اللہ صلی اللہ علیہ وسلمس؟ پنُن پان اسلام کِس رنگس اندر رنگُن۔ صبغۃ اللہ ومن احسن من اللہ صبغہ۔ پنُن پان چھُ رب سٕنٛدِس رنگس اندر رنگُن۔ دُنیٲوی زندگی چھِ عارضی، 10 ؤری، 20 ؤری، 30 ؤری، 100 ؤری تہِ ییٚلہِ کٲنٛسہِ دی پروردگار، امہِ پتہٕ چھُس یہِ دُنیا ترٛاوُن۔ امہِ پتہٕ یۄس امہِ زندگی چھِ شروع گژھن واجِنۍ، سۄ چھِ ابداً ابدا۔ یہِ زندگی ما کرو خراب أسۍ یِمن 30 ؤرین خٲطرٕ، 40 ؤرین خٲطرٕ یا 50 ؤرین خٲطرٕ؟ 100 ؤری چھنہٕ یتھ اُمتس عمر۔ آ، وۄنۍ یِم بُزرگ چھِ، رب العالمین کٔرِن یِمن رٲچھ، یِہُنٛد سایہِ پوشنٲیِن اَسہِ۔ آمین یا رب العالمین۔ نبی علیہ الصلوۃ والسلامو کوٚر بیان، یُس انسان سنتو نِش اعراض آسہِ کران، یُس انسان غیر مسلمن ہٕنٛز مشابہت آسہِ اختیار کران، یُس انسان مغربی تہذیٖبس آسہِ پتہٕ پتہٕ پکان، ییٚمۍ مغربی تہذیٖبن ژےٚ یہِ تعلیٖم دِژٕے، آز چھُ مغربی تہذیٖب، آز چھُ غٲر مسلم قرآن مجیدٕکۍ اوراق زالان۔ مسلمان چھُ أمۍ سٕے فالو کران، مسلمان چھُ أمۍ سُنٛدُے سٹایل اپناوان، مسلمان چھُ أمۍ سُنٛدُے لباس لاگان، مسلمان چھُ أمۍ سٕنٛدسٕے طریٖقس پٮ۪ٹھ پکان۔ ییٚمۍ ژےٚ قرآن مجیدٕکۍ اوراق زٲلی، نبی علیہ الصلوۃ والسلامو کوٚر بیان، سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ۔ من تشبہ بغیرنا، ییٚمۍ غٲرن ہٕنٛز مشابہت کٔر اختیار۔ یُتُے یوت نہٕ کینٛہہ، پٔرِو یورٕ گٔژھِتھ الصحیحہ، صحیح ترغیب و ترہیب شیخ البانی سٕنٛز رحمۃ اللہ علیہ بیان فرمان، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، فرموکھ، لیس منا من سحر او سحر لہ۔ فرموکھ، سُہ چھُنہٕ اَسہِ منٛز یُس سحر کرن وول آسہِ، یُس سحر کرناون وول آسہِ، جادو کرُن، جادو کرناون وول، تٔمِس، سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ کینٛہہ۔ از چھُ مسلمان، از چھُ واریاہ مسلمان، واللہ العظیم چھُ سون معاشرٕ بٔرِتھ یِمو چیٖزو سۭتۍ۔ اکھ مُسلمان چھُ شی پیٖرس نِش گژھان، غٲرس نِش گژھان، دپان چھُس، ہمساین ہُنٛد لڑکہٕ درٛاو 12تھس ٹاپر، یہِ گژھِ نہٕ امہِ برونٛہہ MBBSٕچ سیٖٹ کڑُن؟ واللہ العظیم، اگر نہٕ رونگٹے چھِ کھڑا گژھان۔ واریاہ مُسلمان، یِم مُسلمان تٲویٖزو ؤلمٕتۍ، سحرو ؤلمٕتۍ۔ اے سحر کرن والیو، اے سحر کرناون والیو، تۄہہِ حض چھُو پنُن رشتہٕ ژٹُن نبی علیہ الصلوۃ والسلامس سۭتۍ۔ فرمووُکھ، "لیس منا من سحر او سحر لہ۔" فرمووُکھ، ییٚمۍ سحر کوٚر یا کرنوو، تٔمِس سۭتۍ چھُنہٕ اَسہِ کٕہٕنۍ واسطہٕ۔ سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ۔ یہِ کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلمن۔ کوٗر چھِ پران، ییٚتٮ۪ن کوٗر بیٚہوان، اتٮ۪ن چھِ ریٚیہِ گژھان اظہار۔ یِم ریٚیہِ چھِ ٹۄپناوان، تھوٚد وۄتھان، پلو تُلان تھوٚد، بستر تُلان تھوٚد، اتہِ نہٕ کِہیٖنۍ آسان۔ اتہِ چھُنہٕ کِہیٖنۍ آسان۔ یہِ چھُ سانہِ معاشرُک حال۔ اور بیٚیہِ جایہِ بیٚہوان، اتی گژھان ریٚیہِ اظہار، ٹۄپناوان، کشُن یِوان۔ کیٛاہ دٔلیٖل؟ ریٚیہِ کھژ، فِکرے چھُنہٕ تران، بستر تُلان تھوٚد، کِہیٖنۍ چھُنہٕ۔ سحر کرنہٕ آمُت، جادو کرنہٕ آمُت، تعویٖذ کرنہٕ آمٕتۍ۔ کرناون وول چھُ عبدالرحمان، کرناون واجِنۍ چھِ میٲنۍ موج۔ دپان، أمۍ سُنٛد نیٚچُو یا أمۍ سُنٛد کوٗر گژھِ نہٕ MBBS کرٕنۍ کینٛہہ، أمۍ سُنٛد نیٚچُو گژھِ نہٕ کامیاب گژھُن کینٛہہ۔ ہمساے ہمسایس جادو کران۔ کاش تُہۍ سیرت محمد رسول اللہ صلی اللہ علیہ وسلم مطالعہ کٔرِو۔ نبی علیہ الصلوۃ والسلام کوٚر بیان، "لیس منا"، سُہ چھُے نہٕ اَسہِ منٛز، سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ، تٔمِس سۭتۍ چھُنہٕ کٕہٕنۍ رِشتہٕ اَسہِ۔ "من سحر او سحر لہ"، ییٚمۍ سحر کوٚر یا سحر کرنوو۔ اوے آو بیان کرنہٕ صحیح مسلمس اندر کتاب الایمان، بیان کرن ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "اجتنبوا السبع الموبقات۔" مسلمانو، ستھ ہلاک کرن والیو چیٖزو نِش بچٲوزیو پنُن پان۔ یعنی ستھ چیٖز چھِ تِم یِمو سۭتۍ تُہۍ ہلاکتس وٲتِو، تباہی وٲتِو، بربادی وٲتِو۔ "اجتنبوا السبع الموبقات۔" نبی علیہ الصلوۃ والسلام چھِ مجلس منٛز صحابن ونان، "صحابو، ستو چیٖزو نِش بچٲوزیو پنُن پان، یِم ہلاک کرن وٲلۍ چیٖز۔" قیل یا رسول اللہ صلی اللہ علیہ وسلم وما ہن؟ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو حض تِم کٕم چیٖز؟ عرض آو کرنہٕ، اسہِ ؤنۍتو، اسہِ بٲیتو۔ فرماو، قال الشرک باللہ۔ گۄڈنیُک ہلاک کرن وول چیٖز، سُہ گوٚو شرک باللہ۔ رب العالمینس سۭتۍ شرک کرُن۔ کیازِ ان اللہ لا یغفر ان یشرک بہ ویغفر ما دون ذلک لمن یشاء۔ رب چھُنہٕ شرکس معٲفی دِوان الا کہ انسان کرِ شرکہٕ نِش توبہٕ، ورنہٕ دی نہٕ أمِس رب العالمین معٲفی کینٛہہ۔ شرکس چھنہٕ معٲفی کینٛہہ، بلکہ آو بیان کرنہٕ قرآن مجیدس اندر، یُس انسان ربس سۭتۍ شرک کرِ، تٔمۍ سُنٛد ٹھکانہٕ چھُ جہنم۔ وما للظالمین من انصار۔ یِمن ظٲلمن آسہِ نہٕ تتہِ مددگار، شرک کرن والٮ۪ن آسہِ نہٕ تتہِ کٕہٕنۍ مددگار۔ یا رسول اللہ صلی اللہ علیہ وسلم فرمو، گۄڈنیُک چیٖز یُس ہلاک کرن وول، سُہ گوٚو الشرک باللہ، شرک کرُن ربِ کائناتس سۭتۍ۔ یہِ حدیث مبارک چھُ بذات خود واریاہ اکھ وسیع موضوع، کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ انشاءاللہ کتھ۔ دوٚیِم فرمووُکھ، والسحر، سحر کرُن، یہِ چھُ ہلاک کرن والیو کامیو اندر۔ سحر کرُن، سحر کرُن چھُ ہلاکتس منٛز پنُن پان تراوُن۔ سحر کرناوُن چھُ ہلاکتس منٛز پنُن پان تراوُن۔ فرمووُکھ، وقتل النفس التي حرم الله الا بالحق۔ قتل ناحق کرُن، یہِ چھُ ہلاک کرن والیو چیٖزو منٛز۔ کانٛہہ انسان ناحق قتل کرُن، من قتل نفسا بغیر نفس او فساد فی الارض فکأنما قتل الناس جمیعا۔ ییٚمۍ انسانن کانٛہہ انسان، کانٛہہ نفس قتل کوٚر، امہِ وجہ کہِ أمۍ اوس نہٕ کانٛہہ فساد فتنہٕ کوٚرمُت برپا کینٛہہ۔ قرآن مجیدن ووٚن، زن تہِ کٔر أمۍ انسانن سٲرٕے انسٲنیت قتل، سٲرٕے انسٲنیت۔ فرمووُکھ، "وقتل النفس التي حرم الله إلا بالحق"۔ یُس نفس ربن حرام کوٚر قتل کرُن، أمۍ کوٚر یہِ قتل إلا بالحق، ییٚمہِ وجہ کہِ یہِ اوس حق۔ اگر حق اوس، مثلاً کانٛہہ انسان گوٚو مرتد، اسلام چھُ ونان یہِ کٔرِہُن قتل اسلٲمی حکوٗمتس منٛز، اسلام چھُ ونان یہِ کٔرِہُن قتل، مگر امہِ بغٲر عام مسلمانس پٮ۪ٹھ یہِ حکم لگاوُن کہِ یہِ کرہون قتل، اسلام چھُ دپان یہِ چھُ حرام، یہِ چھُ ہلاک کرن والیو چیٖزو اندر، امہِ سۭتۍ گژھِو ہلاک اگر تۄہہِ قتل ناحق کوٚروٕ۔ ژوٗرِم چیٖز، وأكل مال اليتيم، یتیٖمن ہُنٛد مال کھیوٚن، یتیٖمن ہُنٛد مال کھیوٚن۔ ییٚلہِ تُہۍ تاریٖخ پٔرِو، واللہ العظیٖم چھُ انسان حٲران گژھان۔ ییٚلہِ نبی علیہ الصلوۃ والسلامو ہجرت کٔر مکہ پٮ۪ٹھ مدینۃ النبی صلی اللہ علیہ وسلم، یتھ ناو اوس یثرب، تپلد شہر۔ امہِ پتہٕ آو اتھ تھاونہٕ مدینہ طیبہ ناو، مدینۃ النبی صلی اللہ علیہ وسلم۔ ییٚتہِ ڈاپھ ترٲوِتھ چھِ قبرِ مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین کرنٲوِن أسۍ بار بار زیارت، آمین یا رب العالمین۔ ییٚمہِ ساتہٕ ہجرت کٔرٕکھ، ہجرت کرنہٕ پتہٕ گۄڈٕنِچ کٲم یۄس کٔر نبی علیہ الصلوۃ والسلامو، سۄ گٔے مسجد نبوی ہٕنٛز تعمیٖر۔ ییٚلہِ یہِ زٔمیٖن ٹُکڑٕ آو ہاونہٕ، یِم حض زٕ بارٕنۍ، زٕ یتیٖم، سہل تہٕ سہیل، ییٚلہِ یِم اننہٕ آے، یِمو دوٚپ، "أسۍ حض کرو وقف یہِ زٔمیٖن یا رسول اللہ صلی اللہ علیہ وسلم۔" یِم ٲسۍ یتیٖم زٕ بارٕنۍ۔ فرمووُکھ، "یارو، تُہۍ دِیِو یہِ زٔمیٖن، خبر غٲر ما ونن یِمن کوٚر غصب رسول اکرمن صلی اللہ علیہ وسلمن۔ تُہۍ مہٕ دِیِو یِتھَے کٲٹھۍ یہِ زٔمیٖن، تُہنٛز زٔمیٖن ہیٚیہِ مٲلہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" اور مٔلۍ ہیٚژ یتیٖمن ہٕنٛز زٔمیٖن نبی علیہ الصلوۃ والسلام مسجد خٲطرٕ، تاکہ مسلمانن گژھِ نہٕ یہِ پام روزٕنۍ کینٛہہ، تاکہ مسلمانن گژھِ نہٕ یہِ شکایت یِنۍ کینٛہہ کہِ یتیٖمن ہٕنٛز زٔمیٖن آیہِ کھٮ۪نہٕ۔ غٲرن کیٛاہ؟ غٲر ہیٚکن کینٛہہ تہِ ؤنِتھ، غٲر ہیٚکن کانٛہہ تہِ الزام لگٲیِتھ۔ یِمو غٲرو ساحر، مجنوٗن، دیوان ووٚن نبی علیہ الصلوۃ والسلامس۔ تِم غٲر ونہِ ہن نا، نبی علیہ الصلوۃ والسلامو کھیٚیہِ یتیٖمن ہٕنٛز زٔمیٖن۔ فرمووُکھ، یتیٖمن ہٕنٛز زٔمیٖن کھیٚنۍ چھِ ہلاک کرن والیو چیٖزو اندر، ہلاکتس منٛز پنُن پان ترٛاوُن۔ پوٗنٛژِم چیٖز گوٚو وأكل الربا، سوٗد کھیوٚن۔ اتھ اندر چھِ أسۍ بالواسطہٕ تہٕ بلا واسطہٕ سٲری ملوث۔ رب العالمین کٔرِن اسہِ سارنٕے ہٕنٛدٮ۪ن حالن پٮ۪ٹھ رحم۔ سوٗد کھیوٚن، یہِ چھُ ہلاک کرن والیو چیٖزو اندر۔ شیٚیِم گوٚو وتولي يوم الزحف، میدان منٛز یُن واپس ژٔلِتھ دُشمنن سۭتۍ ییٚلہِ مُقابلہٕ آسہِ، یہِ چھُ ہلاک کرن والیو چیٖزو منٛز۔ اور سٔتِم گوٚو وقذف المحصنات الغافلات المؤمنات، اکھ پاک دامن خاتوٗن، ییٚمِس پٮ۪ٹھ تہمت آسہِ لاگنہٕ یِوان، یہِ چھِ بدکار خاتوٗن۔ اگر یہِ تۄہہِ معاشرس اندر لٔبِو، یہِ چھُ تبٲہی ہُنٛد سبب، بربٲدی ہُنٛد سبب، ہلاکتُک سبب اتھ معاشرس۔ اگر یِم ستھ چیٖز لبنہٕ آیہِ، اگر یِم ستھ چیٖز لبنہٕ اور یِمن ستن چیٖزن اندر کوٚر تذکر رسول اکرم صلی اللہ علیہ وسلمو، سُہ گوٚو شرک، پتہٕ کوٚرُکھ تذکر سحرُک، جادوُک۔ یہِ چھُ واریاہ خطرناک یہِ جادو۔ اور کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ تہِ کتھ۔ جادو آو کرنہٕ نبی علیہ الصلوۃ والسلامن تہِ۔ نبی علیہ الصلوۃ والسلامن تہِ آو سحر کرنہٕ۔ پتہٕ سوٗز اللہ تعالیٰ ہن معوذتین علاج خٲطرٕ۔ اور امہِ پتہٕ آیہِ انفارمیشن دِنہٕ، سُہ ونو انشاءاللہ کُنہِ ساتہٕ۔ مگر شرک پتہٕ یُس ہلاک کرن والیو چیٖزو منٛز بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، سُہ کوٚرُکھ یہِ حض سحر بیان۔ سحر چھُ ہلاکتُک سبب مسلمانو۔ اوے اوس بیان کران سیدنا عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ فاروق اعظم امیر المؤمنین رضی اللہ تعالیٰ عنہ اوس کران بیان، ان اقتلوا کل ساحر و ساحرة۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس کران بیان، پرٛٮ۪تھ کانٛہہ سحر کرن وول تہٕ سحر کرن واجِنۍ کٔرِو قتل۔ یِم جادوگر آسن، یِمن متعلق چھُ حکم دِوان فاروق اعظم رضی اللہ تعالیٰ عنہ، ان کو قتل کیا جائے۔ یِم سحر کرن وٲلۍ آسن، یِم سحر کرن واجِنۍ آسن، ان اقتلوا کل ساحر و ساحرة۔ فرمووُکھ، پرٛٮ۪تھ کانٛہہ سحر کرن وول تہٕ کرن واجِنۍ کٔرِو قتل۔ فاروق اعظم سُنٛد فرمان رضی اللہ تعالیٰ عنہ، جادوگر کٔرِو قتل۔ اور اتھ سۭتۍ سۭتۍ نبی علیہ الصلوۃ والسلامو کٕمن متعلق ووٚن؟ یِمن سۭتۍ چھُنہٕ اَسہِ رشتہٕ کینٛہہ، یِمن سۭتۍ چھُنہٕ اَسہِ واسطہٕ کینٛہہ۔ صحیح البخاری کتاب التوحیدس اندر چھُ حدیث، راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلم، لیس منا من لم یتغن بالقرآن۔ سُہ چھُنہٕ سٲنِس طریٖقس پٮ۪ٹھ یُس نہٕ قرآن پرِ گُنگُنا کے، یعنی خوٗبصوٗرت آوازِ منٛز یُس نہٕ قرآن پرِ، سُہ چھُنہٕ اَسہِ منٛز۔ اَسہِ چھُنہٕ تٔمِس سۭتۍ کٕہٕنۍ تعلق۔ اَسہِ چھِ امامت تٔمِس کٔرمٕژ حوالہٕ، ییٚمِس نہٕ قرآنٕے چھُ تگان پرُن۔ مےٚ کٔرۍزیو معاف۔ سانٮ۪ن بستین منٛز، واریاہن علاقن منٛز بُزرگ سُنٛد احترام چھُ پوٚز، مگر امامتس قٲبِل چھُ سُہ انسان ییٚمِس انسانس دیٖنُک علم زیادٕ آسہِ، قرآنُک علم زیادٕ آسہِ، ییٚمِس قرآنٕچ تجویٖد پتہ آسہِ، یُس برابر آسہِ پران ایاک نعبد و ایاک نستعین، یُس برابر آسہِ پران الحمد للہ رب العالمین۔ تمام تعریفن ہُنٛد حقدار چھُ رب العالمین۔ یُس نہٕ یہِ آسہِ ہا چہِ جایہِ ہے پران، یُس نہٕ سیٖنہٕ چہِ جایہِ صاد آسہِ پران، یُس نہٕ الفٕچ جایہِ عینٕچ آواز آسہِ کڑان، یُس تجویٖدُک آسہِ عالم، ییٚمِس تجویٖدُک علم آسہِ، سُے چھُ امامتس قٲبِل۔ اَسہِ چھِ تِم کھٲلمٕتۍ امامتس، یِمن نہٕ سورہ فاتحہ تہِ چھُ برابر تگان پرُن۔ یہِ چھُ مُسلمان پران قل اعوذ برب الناس، ملک الناس، امہِ پتہٕ چھُ الہ الناس۔ الہ، امام صٲب چھُ پران الیہ الناس۔ انا للہ و انا الیہ۔ یِہوٚے مُسلمان چھُ پروٹیسٹ کران، یِہوٚے مُسلمان چھُ احتجاج کران، دپان قرآن مجیدس سۭتۍ چھِ بے حرمتی گژھان۔ ارے بھائی، آپ نے سب سے زیادہ قرآن مجید کے ساتھ بے حرمتی کی ہے۔ مُسلمان آسنہٕ باوجوٗد چھُکھ ژٕ قرآن مجیدٕچ بے حرمتی کران۔ یہِ چھُ امام صٲب پران، تبارک الذی بیدہ الملک وہو علی کل شیء۔ أکِس جایہِ چھُ امام صٲب، سُہ چھُنہٕ گۄڈٕنِچ آیت زانٛہہ پرنٕے۔ سُہ چھُ پران، الذی خلق الموت والحیات لیبلوکم ایکم احسن۔ گۄڈٕنِچ آیت چھُنہٕ یہِ پرنٕے، تبارک الذی بیدہ الملک وہو علی کل شیء۔ رب العالمین سٕنٛز تعریف چھُنہٕ سُہ بیان کران کینٛہہ، سُہ چھُ گۄڈَے پران، الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ کیٛاہ ؤنِو یتھ قومس تُہۍ؟ قرآن مجیدٕچ بے حرمتی چھنہٕ قابل قبول۔ أسۍ چھِ اتھ چیٖزس مذمت کران مُسلمان۔ سٲنِس ایٖمانس گژھِ نہٕ یہِ برداشت۔ قرآن مجیدس سۭتۍ یی بے حرمتی کرنہٕ، نبی علیہ الصلوۃ والسلام سٕنٛدِس رسالتس سۭتۍ یی بے حرمتی کرنہٕ۔ أسۍ چھِ یِمن چیٖزن خلاف انشاءاللہ۔ سون ایٖمان چھُ گوٲہی دِوان۔ أسۍ ہٮ۪کو نہٕ یہِ برداشت کٔرِتھ کینٛہہ، مگر یِمن خلاف پروٹیسٹ احتجاج کرنہٕ برونٛہہ دِمہو أسۍ پننِس ذاتس نظر۔ اَسہِ کۭژاہ وفادٲری چھِ قرآن مجیدس سۭتۍ؟ تَلہٕ حض، تۄہہِ چھُو ییٚتہِ رنگریٹس اندر، ووساہس اندر حافظ اویس صٲب، حافظ طالب صٲب، یُس بٮ۪مار چھُ، رب العالمین کٔرِنس شفایہِ کٲمل عطا۔ یُس ہسپتالس اندر ایڈمٹ چھُ، مےٚ وُچھ اوترٕ سٹیٹس، رب العالمین کٔرِن تٔمِس شفایہِ کٲمل عطا، شفایہِ عاجل عطا۔ کۭتیاہ مُسلمان بُزرگ چھِ، یِم یتھ مسجدِ اندر چھِ یِوان اویس صٲبس نِش، تَلہٕ حض اَسہِ تہِ ہیٚچھناو الحمد شریف، تَلہٕ حض اَسہِ تہِ ہیٚچھناو قُل ژور۔ زیادٕ ہٮ۪کو نہٕ أسۍ وۄنۍ یاد کٔرِتھ کینٛہہ، گرِچ ذمہٕ دٲری چھِ۔ گۄڈٕ کیٛازِ ہٮ۪کو نہٕ کٔرِتھ؟ ییٚلہِ دُنیا روزِ یاد، حساب روزِ یاد، قرآن کیٛازِ گژھِ نہٕ یاد؟ ییٚلہِ مُسلمان قرآن مجیدس پٮ۪ٹھ توجہ دی، کیٛازِ کرِ نہٕ یہِ یاد؟ کۭتیاہ مُسلمانن چھُ شوق، یِم اویس صٲبس نِش آیہِ، اَسہِ پرناو حض تجویٖد۔ کۭتیٛاہ مُسلمان آسن یتھ مجلسہِ اندر، یتھ جماعتس اندر، یتھ علاقس اندر؟ بچہِ چھُوکھ سوزان، الحمدللہ، یہِ چھُ خوشخبری تُہنٛدِ خٲطرٕ۔ تُہنٛدۍ بچہِ پرن صحیح قرآن، مگر تۄہہِ کوٗتاہ وفادٲری ہُنٛد کردار ہووُ قرآنِ مجیدس سۭتۍ؟ تۄہہِ کوٗتاہ وفادٲری ہُنٛد کردار چھُ قرآنِ مجیدس سۭتۍ؟ تُہۍ چھِوا پران قرآنِ مجید؟ قرآنِ مجید، اہلِ علم، اہلِ قرا چھِ کران بیان، بعض اوقاتن اندر چھُ قرآنِ مجید پرُن تہٕ بوزُن حرام۔ قرآنِ مجید پران کمہِ موٗجوٗب؟ ثواب میلہِ نہ حض؟ کیازِ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، قرآنِ مجید پرٛٮ۪تھ کانٛہہ حرف پرنس پٮ۪ٹھ چھِ 10 نیکی۔ ولكن ألف حرف، ولكن ألف لام ميم حرف۔ بہٕ چھُسو نہٕ ونان تۄہہِ الف لام میم چھُ اکوے حرف، ولكن ألف حرف ولام حرف وميم حرف۔ الف چھُ الگ حرف، لام چھُ الگ حرف، میم چھُ الگ حرف۔ الف لام میم پرکھ، 30 ثواب لیکھی نامہ اعمالس پروردگار۔ اگر نہٕ ژےٚ وۄنۍ یہِ توٚگُے پرُنُے، اگر نہٕ ژےٚ تجویٖدٕچ پَیی ٲسٕے، اگر ژٕ قرآنِ مجید اوسُکھ وُنہِ تہِ پران پرٛٲنِس سٕنٛدِس طرزس پٮ۪ٹھ، ژٕ کیٛاہ پرکھ قرآنِ مجید؟ اہلِ قرا چھِ ونان، تمہِ ساتہٕ چھُ قرآنِ مجید ییٚلہِ لحنِ جلیس اندر قرآن پرُن گژھِ، یہِ چھُ حرام۔ اور یُس امام صٲب قرآنِ مجید آسہِ لحنِ جلیس اندر پران، یہِ چھُ قرآن بوزُن امہِ ساتہٕ حرام مُسلمانس۔ ارے بھائی، کہاں سوئے ہوئے ہو آپ؟ تُہۍ کتٮ۪ن چھِو کھڑا؟ نبی علیہ الصلوۃ والسلام کوٚر بیان، "ليس منا من لم يتغن بالقرآن۔" لفظ یتغنى چھُ استعمال گوٚمُت، یعنی گنگنا کے۔ ییٚتہِ چھُ سارنٕے جوانن، بزرگن، ماجن آسان پسند کیٛاہ حض؟ گٮ۪وُن، اہلِ ایمانن بغٲر، اہلِ توحیدن بغٲر۔ دپان، نہ حض، وٕچھ أمِس کیُتھ ہوٚٹ چھُ رۄبن دیُتمُت۔ وٕچھ حض، یہِ کیُتھ رُت گٮ۪وان چھُ۔ قرآنِ مجیدن دوٚپ خوٗبصوٗرت آواز، یعنی اتھ منٛز گژھِ اٹریکشن آسٕنۍ۔ یہِ قرآنِ مجید ییٚلہِ امام صٲب پرِ، مقتدیس گژھِ اٹریکشن روزٕنۍ۔ ورنہٕ چھُ امام صٲب قرآنِ مجید پران، پٔتۍ کِنۍ چھُ مقتدی کران ژاس، وۄنۍ گژھِ ہے امام صٲب رکوٗعٕے۔ أسۍ آیہِ تنگ وۄنۍ بوزان بوزان۔ واریاہن جاین وٕچھِو تُہۍ یہِ تہِ حال سانٮ۪ن بستین منٛز۔ دپان، نہ حض، یہِ چھُ زیوٗٹھ پران، اتہِ نہ حض یِوان مزٕ۔ بعض اوقاتن اندر چھُ امام صٲب قرآنِ مجید صحیح پران، أمِس چھُ رۄبن آسان دیُتمُت تلفظ، أمِس چھُ رۄبن آسان حسنِ قرات دِژمٕژ۔ "ليس منا من لم يتغن بالقرآن۔" یہِ چھُ گنگنا کے پران یہِ قرآن، یہِ چھُ للناوان اتھ قرآنِ مجیدس۔ ییٚلہِ یہِ قرآنِ مجید چھُ پران، مقتدی چھُ ونان، واللہ العظیم، واریاہن جاین میرے ساتھ یہ واقعہ ہوا ہے۔ ییٚتہِ واریاہ مسلمان مقتدی چھِ دپان، نہ حض، تُہۍ پرنٲیِو نٮ۪ماز، اسہِ حض لگان مزٕ۔ اگر زِٹھٕے تہِ پرنایکھ، پرواے نہ حض۔ اویس صٲبٕنۍ نٮ۪ماز، حافظ صٲبٕنۍ نٮ۪ماز، اگر حض زیٖٹھۍ تہِ پرناوان، نہ حض، اسہِ چھُے نہٕ محسوٗس گژھان۔ کیازِ؟ یہِ چھُ پران قرآن حسنِ آوازِ سان۔ "ليس منا من لم يتغن بالقرآن۔" تٔمِس سۭتۍ نہٕ کٕہٕنۍ تعلق، سُہ چھُنہٕ اَسہِ سٲنِس طریٖقس پٮ۪ٹھ، یُس نہٕ قرآنِ مجید پرِ حسنِ آوازِ سان، یُس نہٕ قرآنِ مجید حسنِ آواز سان پرِ، بلکہِ چھُ آمُت سنن دارمیس اندر، کتاب فضائل القرآنس اندر، سیدنا براء بن عازب رضی اللہ تعالی عنہ کرن بیان، مےٚ ہسا بوٗز یہِ ارشاد فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "حسنوا القرآن بأصواتكم فإن الصوت الحسن يزيد القرآن حسنا۔" محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، پننہِ آوازِ سۭتۍ بنٲیِو خوٗبصوٗرت یہِ قرآن، بیٚیِس گژھِ خۄش لگُن، بیٚیِس گژھِ پسند یُن۔ یہِ چھُ امام صٲب، حافظ صٲب پران قرآن، تلہٕ حض بیٚیہِ کر تلاوت، تلہٕ حض برونٛہہ پہن کر تلاوت۔ فرمووُکھ، "فإن الصوت الحسن يزيد القرآن حسنا"، تِکیازِ اصل آواز، رٕژ آواز چھِ، امہِ کہِ ذٔریعہٕ چھُ قرآنِ مجید کِس حسنس اندر مزید اضافہٕ کران ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ مگر میانیو ماجو، ہمشیرو، گٮ۪وُن توٚگوٕ یاد کرُن، ریکارڈ توٚگوٕ یاد کرٕنۍ جوانو؟ ییٚتہِ نہٕ پنُن رشتہٕ ژٔٹِو پننِس نبی علیہ الصلوۃ والسلامس سۭتۍ، تِمو کوٚرُکھ بیان، "لیس منا من لم یتغن بالقرآن"۔ تٔمِس سۭتۍ نہٕ سون تعلق کینٛہہ، سُہ نہٕ سٲنِس طریٖقس پٮ۪ٹھ کینٛہہ، ییٚمۍ نہٕ قرآنِ مجیٖد حُسنِ آوازِ سان پوٚر۔ رب العالمین دِیِن وننس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔